آخری سفید نصیب۔ پرٛنٮ۪س 14 معصومن زیارت نصیب۔ جناب زینب زیارت نصیب۔ یِنہٕ وول چہلم کر تِمن یُس یہِ آیَنُک چہلم یی، خدایا، یہِ کرکھ اَسہِ کربلا نصیب۔ سُہ کَتہِ چھُ؟ یُس کرِ میانہِ امام حسینہِ کرِ از مےٚ زیارت۔ عزم کرِ۔ سُہ کَتہِ چھُ؟ یُس کرِ میانہِ امام حسینہِ کرِ از مےٚ زیارت۔ اتھ چھُے ژےٚ امام جعفر صادق علیہ الصلوۃ والسلام یِمن چیٖزن سرٹیفکیٹ۔ ییٚلہِ ژٕ کربلا گژھکھ امام حسین زیارت۔ ییٚلہِ ہیرا سوزس ہمراہ، ییٚلہِ ہیرا سوز۔ حسینس اندر۔ ییٚلہِ وَتھ گٔے کربلا، ییٚلہِ گرِ نیرِ، یہِ امام حسین، تَتھ چھِ ساس ملک فوجس۔ یُس تہِ قدمہ تُلہِ، یُس تہِ قدمہ یہِ زٲیِد تُلہِ، وۄنۍ بٔلۍ کَتھ کَرٕنۍ۔ ثوابِ شہیٖد لیکھنَس تَس پرٛٮ۪تھ قدمَس۔ ثوابِ شہیٖد۔ نامۂ اعمالس منٛز قادرو، نامۂ ثوابِ شہیٖد لیکھنس، ثوابِ شہیٖد لیکھنس تس پرٛٮ۪تھ قدمس، یُس یہِ قدمہ تُلہِ نامۂ اعمالس منٛز۔ امام جعفر صادق علیہ الصلوۃ والسلام کٔرِن 1000 حجہ، 1000 عمرٕ بجا، گویا بٔنِن پاپیغمبر۔ کٔرِن 1000 وٲجِب حج، حج تمتع۔ بیٚیہِ أنِن 1000 حجہِ عمرٕ بجا۔ قربتاً۔ بیٚیہِ تہِ زن اوس پیغمبر خداے صلی اللہ علیہ وسلم۔ اللهم صل على محمد۔ کٔرِن 1000 جہاد، 1000 بندٕ آزاد، راہِ خدا کٔرِن سراسر۔ مےٚ زن ہیٚکن 1000 بندٕ کٔرِتھ، مول ہٮ۪تھ آزاد۔ بیٚیہِ کٔرِن 1000 جہاد، راہِ خدا کٔرِن سراسر۔ یوٚتام یہِ زٲیِر کربلا چھُ واتان، یہِ امام حسین زٲیِر کربلا چھُ واتان، یِم ملک چھِ سۭتۍ سۭتۍ۔ وۄنۍ ییٚلہِ وۄزلَس چھُ یہِ گرٕ یِوان، دَپان ملک پَکھٕ کرنَس، ملک پَکھٕ کرنَس، سۭتۍ سۭتۍ پَکنَس، یوٚتام واتہِ پھیٖرِتھ بخیر کرو۔ ییٖتِس کالس یہِ گرٕ واتہِ امام حسین دوستدار، ییٚلہِ گرٕ واتہِ یہِ زٲیِر، پتہٕ چھِ یہِ ملک کران عرض، خدایا، وۄنۍ گرِ نیرنہٕ پٮ۪ٹھ ٲسۍ یہِ سۭتۍ کربلا، کربلا پٮ۪ٹھ آے یہِ واپس، یتھ یتھ جایہِ گوٚو، أسۍ ٲسۍ یہِ سۭتۍ۔ وۄنۍ ووت یہِ گرٕ یہِ زٲیِر۔ اَسہِ کیٛاہ؟ آز دَپہِ خدایا خدا روٗزِو تُہۍ۔ وۄنۍ روٗزِو تُہۍ، تُہۍ مہٕ یِیِو واپس۔ اصل زندگی بندگی تُہۍ کٔرِو۔ ییٖتِس کالس یہِ امام حسین دوستدار چھُنا حیاتی زٲیِر، تیٖتِس کالس روٗزِو تُہۍ وۄنۍ أمۍ سٕے سۭتۍ۔ اصل زندگی تُہۍ کٔرِو۔ ییٚمہِ جہانہِ، ییٚمہِ جہانہِ یوٚتام گژھِ۔ اَسہِ کیٛاہ ہیوٚتمُت چھُ؟ ندا چھُ آز تۄہہِ پٮ۪ٹھ خۄداے۔ بِہِوس خبر عبادت تتہِ کَرو۔ راتس اوس یہِ أمۍ سٕنٛدے قبرِ پٮ۪ٹھ۔ بِہِوس قبرِ پٮ۪ٹھ عبادت۔ اَتہِ کَرو۔ اَتی بِہِو، أتھۍ قبرِ پٮ۪ٹھ راتس تہٕ دۄہس روٗزِو عبادت کران، تَمیُک ثواب یِیہِ أمۍ سٕنٛدِس نامے اعمالس لیکھنہٕ۔ بس قبوٗل کٔرِو جناب۔ تسبیح و تہلیل کٔرِو، تَمیُک ثواب أمِس لیکھِو۔ منٛز نامے اعمال۔ تُہۍ کٔرِو تسبیح، کٔرِو ذِکرِ خدا کٔرِو، یِم تَمیُک ثواب چھِ، تِم یِن أمۍ سٕنٛدِس نامے اعمالس۔ اوٚتام تام روزِ شُمار، یوٚتام قیامت برپا، اوٚتام روزِ أمۍ سٕنٛدِ قبرِ۔ حق سبحان مہربان۔ کوئی حق سبحان کوتاہ مہربان۔ شو حسین۔ حق سبحان۔ کٔرِن مہربان۔ کوتاہ بجن، کوتاہ خطر چھُ یِمن امام حسین علیہ الصلوۃ والسلام۔ خدا کٔرِن اَسہِ امام حسین علیہ السلام۔ اما یہِ زیارت کٔرِتھ۔ امام حسین اگر فقیٖر آسہِ ہے دُنیا تھاو، کیٛازِ ووٚن تۄہہِ تِمَے خدا صلی اللہ علیہ وسلم؟ سارِ کتاب ژھانٛڈ۔ ییٚلہِ حض بدرس نِش ووت، مگر اَتہِ اوس موج ونان یَتھ بدرس نِش۔ بیٚیہِ سۄ دٮ۪د فاطمہ کُس موج، یۄس امام حسینٕچ مرگن موج۔